کیٛاہ مٔدٕر تہٕ میٖٹھ آواز۔ خۄداوندا، یہِ چھا کانٛہہ زنانہٕ کِنہٕ یہِ چھے وِگِنۍ گٮ۪وان؟ نہ، نہ، نہ۔ یہِ آسہِ یَتھ وُڈٕر منٛز کانٛہہ پٔری گٮ۪وان۔ ہے، دوٚپمَے سا بایا، ژٕ چھُکھ ییٚتہِ روزان؟ دوٚپمَے سا، ژےٚ ما خبر یہِ کُس چھُ گٮ۪وان؟ یہِ ہسا چھےٚ ییٚمے گامٕچ۔ أمِس چھُ زوٗن ناو۔ تیوٗت چھُنہٕ پوٚرمُت زِ سٲرسٕے پرگنس منٛز نیرٮ۪س نہٕ جورٕ۔ وطن تہِ چھِ ونان، ییٚلہِ گٮ۪وان چھےٚ، جانور ہسا جانور تام چھِ رٔہِتھ گژھان۔ ونان کیٛاہ سا چھُکھ؟ اکھ گرٛیٖس کوٗر تہٕ یوٗت کمال۔ ہتا یارٕ، لیٚمبہِ منٛزے حظ چھِ پمپوش پھۄلان۔ أمۍ سُنٛد شعرا چھُ وٕنکٮ۪ن سٲرسٕے کٔشیٖرِ۔ یہِ ہا گوٚو دَجہِ سُنٛد دیُن، حُسُن، گاٹہٕ جار، وطن، مُدُر حلقہٕ۔ کۄسہٕ پرگے چھَس خۄدایَن تھٲومٕژ۔ مگر افسوس، یِژھ کوٗر شوٗبہِ ہا کُنہِ پادشاہ گرس، مگر آیہِ باگٕنۍ تِمن، یِمن نہٕ أمِس لایق بُتھ بانے اوس۔ کیٛازِ؟ ژَچہِ گٔیہِ دٔلیٖل، یُتھُے أمِس کورِ ہٕنٛدِ حُسنٕچ تہٕ گاٹہٕ جارٕچ یتھ سٲرسٕے پتھرِ شوہر گوٚو، جان جان عٲلِم تہٕ فٲضِل لُکھ ٲسۍ أمِس سمکھنہِ یِوان دوٗرِ دوٗرِ پٮ۪ٹھ۔ تہٕ أمۍ سُنٛد مول بامبریو تہٕ نیوٗنس پننِسٕے أکِس ٲشناو کٔٹِس سۭتۍ خانٛدر کٔرِتھ۔ کیٛاہ وَنے، سُہ کوتاہ جٲہِل چھُ۔ پٮ۪ٹھٕ چھَس یہِ ہَش تہِ دۄہ پٔنٛدۍ کَڑان۔ زوٗنے، تَلے مےٚ کُن وٕچھ، ژٕ کیٛازِ یِژھے ہِش؟ تی ہے، یہِ دۄہَس چھُ آسان۔ آز صُبحٲے گٔیَم عزادِ اَژُن، وٕنیُک تام تُجنم نہٕ تھپھ۔ اَدٕ وٕنہِ لَگے بَلاے، ہٮ۪تھ صبرَس کٲم۔ چون صبر ہے کَرٮ۪کھ جبر۔ بہٕ کیٛاہ بیٚیہِ وَنہٕ ہا کَتھا، خبر دِلَس ما لَگی؟ وَنی، دِلَس کیٛازِ لَگٮ۪م؟ گۄڈٕ روٗزُکھ دۄہَے أتھۍ وٲرۍوِس لٲر۔ گژھ ژٕ دۄہ پوشہٕ مالُن، ژٕ وٕچھَکھ، اگر أسۍ دار پارَس یِہَن تیٚلہِ وَنتَم، یِتھ کٔنۍ باقٕے نۄشہِ کورِ کران چھِ۔ بیٚیہِ تہِ نَے چھُم دِل مانان، نہ چھُم تَس راے سَمان۔ وۄنۍ نہٕ لیوٚکھمُت آسنم تہِ واتہِ۔ اَدٕ نہٕ مےٚ خۄش کَری، مےٚ زَن وَنیو چانی جانی باپَتھ۔ تَلَے ترٛٲیِو یِم دَلوازٕنۍ، وٕچھِو یاربَلَس پٮ۪ٹھَے چھُنہٕ وٕنکٮ۪س کانٛہہ۔ ٲسۍتَن تہٕ پَتہٕ کیٛاہ کَرَن اَسہِ؟ ہاے وٕچھی، دۄہَس منٛز کۭژاہ لَٹہِ چھِ أسۍ یوٚتنَس آب کھارنہِ وَسان، اَدٕ کانٛہہ تہِ چھُنہٕ نظرِ گژھان۔ وۄنۍ ییٚلہِ زوٗن اَسہِ سۭتۍ آسہِ، اَتی چھے لوٗکَن ہٕنٛز رٲج لَگان۔ اَدٕ وۄنۍ زَن آسی نہٕ زوٗن اَسہِ سۭتۍ، یِمَن بِچارَن چھِ بٕتھِس سوسُن۔ بیٚیہِ گوٚژھُکھ نے پھیرُن۔ سٲنۍ زوٗن چھِ زوٗنٕے، أمِس کُن وٕچھتھٕے چھِ نَبہٕ زوٗن تہِ منٛدچھان۔ اَدٕ سا پٔکِو وۄنۍ، ژیر گوٚو، بٔرِو آب۔ بیٚیہِ گوٚژھُکھ نے پھیرُن۔ سٲنۍ زوٗن چھِ زوٗنٕے، أمِس کُن وٕچھتھٕے چھِ نَبہٕ زوٗن تہِ منٛدچھان۔ اَدٕ سا پٔکِو وۄنۍ، ژیر گوٚو، بٔرِو آب۔ ہے زوٗنے! تُہۍ وٕچھِتھ کُن چھَکھ پَکان؟ بہٕ حظ چھَس دَپان گۄڈٕ کَتھ کُن چھُنَے ژےٚ ہوومُت؟ خبر کَتھ دۄلابَس آسٮ۪کھ سَنیمٕژ۔ وَتھ زَن ٲس کیٛاہ سونٛچان؟ وات وۄنۍ گَرٕ، أکیٛاہ رانٛٹَس ہِش گژھِ یہِ اَگادِ۔ وَن تہٕ وۄنۍ کیٛاہ کَرَکھ؟ ناکہٕ پاکَس پٮ۪ٹھ چھے دُنیا تھوٚد تُلان تہٕ وۄنۍ چھَنہٕ کَتھٕے۔ دَپہِ بیٚنہِ، زیرِ لَدَس چھِ زیٖر پَتَے آسان۔ اَہَنے، ٲخٕر گوٚو کیٛاہ ژےٚ؟ کیٛاہ وَنَے، کَمہِ نارٕ چھَس دَزان۔ نہ چھُم دۄہ کُنہِ، نہ راتھ۔ راتَس دۄہَس چھَس جَکھان، توتہِ چھَم نہٕ مُجرَہے۔ دَپہِ بیٚنہِ، ژےٚ چھُنہ یہِ عرشے لیوٗکھ؟ عرشہِ لیوٗکھمُت ناے، دَپ عرشہِ ؤژھمٕژ۔ تقدیٖرَس نے ؤنہِ ہٮ۪م، یہِ ما بَنہِ ہٮ۪م، یِمَن واوٕ گَلٮ۪ن ما لَگہٕ ہا۔ رَٹُن ہا ڈٲنۍ، وٕچھ کرٛٮ۪کہٕ ناد کیٛاہ لوگُن، تالَس پٮ۪ٹھ چھِنہٕ تال تھاوان۔ زوٗنی، وۄنۍ کر ژٕ اَکھ کٲم، ژٕ نہِ میون وۄنۍ۔ بیٚہہ یہِ ڈٲنۍ تُلِتھ تھَپھ۔ ناے، ناے، ژٕ کَتھ یِکھ میٛانہِ ہاژِ رَٹنہٕ؟ ناے، میٛٲنۍ ہَش نَے چھَنہٕ چانہِ ڈٲنہِ ہَشہِ ہِش۔ ژٕ مہ بَر پَرواے، سۄ چھےٚ مےٚ ماجہِ ہِنٛدِ کھۄتہٕ شیٖرِتھ۔ رَٹہِ یہِ ژٕ نوٚٹ۔ رَٹہِ۔ پانے۔ یہِ ہسا ٲس یارٕ بل کاکنٮ۪ن سۭتۍ دربار ژٹان۔ وۄنۍ پتہٕ چھَس نا بہٕ بٲے بدنام گژھان۔ کُلۍ بمبر کیٛاہ یِمن میانٮ۪ن ہمساے باین، یِمن نہٕ میون یہِ تاوَن اَتھِ چھُ یِوان، سٲری چھِ پتہٕ مے تقصیٖر کھالان۔ ہے، تَلہ یوٗرۍ نیر، أنٛدرٕ پٮ۪ٹھ مۄکلاے مَنُر ژھۄٹھ، تھوٚپ چھَکھا بَناو۔ لرِ منٛز ٲسٕس بُرقہٕ کٔسِتھ، بَرٕ ییٚلہِ درٛایَس لوٚگُم ناو۔ وَنہٕ کی تپرِش تپہٕ آیہِ ؤسِتھ، دۄہ دریامتھ لوٗسِتھ گوم۔ مالا اوسُم وانس ژٔسِتھ، سورُے عالم وُچھنے درٛام۔ مال ییٚلہِ رووُم مۄلہٕ گوم ؤسِتھ، دۄہ دریامتھ لوٗسِتھ گوم۔ بہٕ چھُس دَپان، یہِ چھا گریٖس گرٕ کِنہٕ مکتبہٕ؟ ییٚلہِ یِمن کاکد ریشن ییٖژ لٲر چھکھ، تیٚلہِ کون کرِ کٲنٛسہِ پیٖرس یا مُنشِس سۭتۍ؟ مےٚ کتھ گٔے کتھٕے؟ دۄہہِ دۄہس ٲسٕس گرٕ کامہِ سۭتۍ آوٕر، وٕنکٮ۪ن اوسُم ہنا مۄکجار، پٮ۪ٹھٕ دوٚپُم، ژٕ تہِ چھُکھ وُنہِ اوٗرۍ تَوَے۔ چون مطلب چھا بہٕ گوٚژھُس اوٗرۍ مَرُن؟ ہا کیٛاہ گوٚم؟ مےٚ کَتہِ ووٚن تہِ؟ یہِ ہا گوٚو زانتھ اکھ ژٕ زنان، پٮ۪ٹھٕ بۄنہٕ مال۔ بہٕ چھَسے قسم ہاوان زِ بہٕ چھَس صرف چانہِ باپتھ یَتھ گرس منٛز دۄہ دۄہ کڑان۔ تھاو، تھاو، مےٚ مہ بیٚہہِ افرا ژےٚ وَن۔ ژےٚ چھُے پننہِ جایہِ کیٛاہ تام گُمان زِ بہٕ چھُس وۄمی تہٕ جٲہِل، مگر مےٚ چھَکھ نہٕ پننِس کُلہٕ برابر یِوان۔ یوٚدوَے ژٕ تی تہِ وَنکھ، میانہِ باپتھ چھُ سُہ تہِ فخر۔ بکواس کر بنٛد، تھاو، تھاو یِم فِکرِ۔ یا گوٚو بہٕ زانتھ کیٛاہ۔ وۄنۍ گوس بہٕ چانہِ رٔنٛگۍ سٮ۪ٹھاہ کھٔسِتھ۔ وۄنۍ چھُس نہٕ وَتہِ ہٮ۪کان پٔکِتھ۔ ژٕ نَے وطن گٮ۪وہَکھ، مےٚ ما پٮ۪ہَن لُکَن ہٕنٛز کَتھ بوزٕنۍ۔ مےٚ چھےٚ خبر، یہِ چھَکھ ژٕ زٲنِتھ تہٕ مٲنِتھ کران۔ ژےٚ چھُے نہٕ میون یَژھان۔ ژےٚ چھُ سانہِ بَٹارِ گژھان۔ مگر کَن مہٕ ترٛٲوِتھ بہٕ چھُسے نہٕ آویز کینٛہہ۔ گۄڈٕ اوٚنُس بہٕ یِمو کاکد ریڈیو تہِ سٮ۪ٹھاہ تنٛگ۔ بہٕ یِمن ژوٗر ترٛاوٕ دِتھ۔ جل جل۔ اہنی، أتھۍ کیٛاہ چھِ شامَس بیٚیہِ وُڈٕر کھسُن۔ وَلَے وۄنۍ بِہِتھ تہِ کیٛاہ چھُ کَرُن؟ ہاے نبی، وَنُن کیٛاہ چھُے ژےٚ؟ یَپٲرۍ، چلو مےٚ ؤنۍ تو، اَز کیٛاہ چھُ زوٗنہِ یِہوٚے بٕتھِس گرٛہُن ہیوٗ لوٚگمُت؟ کیٛاہ زوٗنی، خٲرٕے چھے؟ کیٛاہ مالِنۍ ما چھِ یاد پٮ۪وان؟ پیٚیہِ تَن تہٕ پَتہٕ کیٛاہ؟ نۄشہِ بِچار چھُ ژالُن پٮ۪وان۔ تَلَے زوٗنہِ وَن کیٛاہ دٔلیٖل چھےٚ؟ ژےٚ چھِی أسۍ وۄپَر باسان؟ تے ساجے، یہِ چھِ أسی بیکُل، گَرِکۍ سِرٕ بۄکسہٕ چھِ اَکھ أکِس باوان۔ ہَتَے کَتھٕے لٲجوٕ مےٚ دَگ۔ وٕچھ کۄس ترٛٲنۍ بَلاے وَنیو۔ تۄہہِ وَننہٕ منٛز کیٛاہ نیرِ؟ ٲخٕر چھُ اِنسانَس پانسٕے وٮ۪تراوُن پٮ۪وان۔ اَدٕ سا أنِو غمَس بَلاے۔ تَلَے تُلِو ہُرۍ ہَنا۔ نہ بیٹی، مےٚ کَتھ چھَکھ وَنان؟ ژےٚ کَتھ وَنَے؟ بہٕ ہا چھَس زوٗنہِ وَنان، ہُر تہٕ بٲتھ ہا چھِ أمسٕے وٕزان۔ تَلَے بَلاے لَگَے، کٔرِو پانَس کٲم، مےٚ نَے چھُے نہٕ دِل اَز ڈَنٛجہِ۔ تے ژےٚ کَر چھُے نہ چھِ، وٕچھِ، تُلِو وۄنۍ، پَتہٕ چھِنہ چٲلۍ کھسان، تُلِو، تُلۍ ہورٕ ہَنا۔ وۄنۍ وۄنۍ، زوٗنی۔ وۄنۍ وۄنۍ، وۄنۍ چھِ زیادٕ اِمام کھسان۔ وۄنۍ وۄنۍ، وۄنۍ وۄنۍ۔ تَلے وَن، تَلے وَن، تُلِو وۄنۍ، وۄنۍ وۄنۍ۔ کھۄتہٕ سَخ۔ ہَشہِ لاینم کَتِسٕے تھپھ، سُے مےٚ گوٚمُت مرنہٕ کھۄتہٕ سَخ۔ یٔنٛدرٕ پَچہِ پٮ۪ٹھ نیٚنٛدٕر پیٚیہِ مو، کٔکٕر پھُٹمو مالِنیو ہو۔ یٔنٛدرٕ پَچہِ پٮ۪ٹھ نیٚنٛدٕر پیٚیہِ مو، کٔکٕر پھُٹمو مالِنیو ہو۔ وٲرِوٮ۪ن سۭتۍ وارٕ چھَس نو، چارٕ کر میون مالِنیو ہو۔ وٲرِوٮ۪ن سۭتۍ۔ ہے زُنے! زوٗن! ہے زوٗنے! کَتہِ گٔیَکھ؟ کوٚت گٔیَکھ؟ وۄنۍ چھُ وَتھ کوٚرُن اے کَٹہٕ سُنٛد پھرٛٹھ۔ ژھُرے ہۄکھو مالو دیٖدی۔ آیَس ہَتی۔ کیٛاہ دی آیہِ خراب زِرِنۍ؟ وۄنۍ گوٚژھ نا نٮ۪صٕف روز کھیوٚن۔ یہِ چھُ یہِ مالیُن تہٕ ژےٚ پاتھی۔ ہے اہنہِ، مےٚ سوزَن سُہ گاسہٕ تھٲوِتھ، مگر مےٚ ما دَپے بانگہِ نیرُن تہٕ ژانگہِ آسُن۔ توبہ، توبہ، دم کیٛاہ روٚٹُن؟ ہے، بہٕ چھَس دَپان، ژٕ گژھکھ مےٚ ییٖژاہ نَکھَن، وۄتھے گنٛڈِ مہرٕ لوجَتھ گژھے دفعہ۔ نان موجی، مےٚ کیٛاہ کوٚر تَتھ لایق؟ یا اگر بِہِتھ ٲسٕس۔ ہے نان، تہٕ وۄنۍ تھاوَتھ مَسنَس پٮ۪ٹھ بیٚہنٲوِتھ تہٕ بہٕ کَرَے دایہِ دۄن۔ ہٮ۪کھ نہ ژٕ ڈٲلۍ، بَناوَتھ یِن چٲنِس مٲلِس، ییٚمۍ ژےٚ ہِش شامَتھ اَگاجہِ کٔر مےٚ۔ کَتھ رازٕ گَرَس بَنٲوتھَم مۄنٛگرِ مٔشیٖد۔ ہے، تہِ کٔرِتھ کَرَکھ نَے، مےٚ تھاوَکھ ہے مِنَت، مےٚ چھا سورُے پانسٕے سۭتۍ نیُن؟ ہے، گۄڈٕ کَتھٕے کَم چھےٚ ژےٚ شوٗب یِوان؟ وۄنۍ کَتھٕے روزو مُشان ہِش برونٛٹھ کَنہِ، ییٚتہِ کۄس ہے کٲم چھِ گۄڈٕ تیٖژ؟ کَتھِ کۄکرَن ترٛایہِ پھَل، ہاکَس دِ ژوٗر، خانی پا آنٛگنَس ڈُوِ، بیٚمُن تَے واترَکھ جورا۔ موجی، موج، یہِ کَتہِ چھے یہِ گٮ۪وَن واجِنۍ؟ وَلَے اَز ہے کٔرِن کھٔجِل تہٕ کھار۔ ہے، کیٛاہ دٔلیٖل؟ وُڈٕر پٮ۪ٹھ اوس نَے دُنیا سوٚمبرومُت، بَڑِ بَڑِ ٲسٕے بارو دِوان تہٕ مالنیو مالنیو کَران۔ مان ژٕ، اَز تھووُن نہٕ کِہیٖنۍ تہِ پَتھ۔ ہے، ژٕ کَر ژھۄپہٕ، بَس وۄنۍ دِمَس نہٕ زیادٕ وقت ییٚتہِ کَڑنہٕ، مگر ژھۄپہٕ کٔرۍزِ دَم۔ ہے زوٗنے، ہے، أسۍ ٲسۍ وَلان أمِس اَنہِ چاے۔ رَٹھ، اَتھٕ تھوٚکُم۔ خبر کَمَن دلابَن چھُکھ آسان سَنیومُت۔ گوٚژھُے نا تھکُن، چھَکھ نا پوشہِ تھرِ کھۄتہٕ ٲلۍ۔ کیٛازِ؟ کیٛاہ دٔلیٖل؟ نوٗن چھُس نا برابر؟ تہِ پرٛژھ پننِس گاٹہٕ جارس۔ تیٚلہِ آسٮ۪س نہٕ پاکھ لوٚگمُت۔ چھا چاے کِنہٕ چھٔلِتھ مۄنٛجہِ؟ اَز اوسُم نہٕ قہوٕ چومُت۔ قہوٕ دیُت مےٚ تَلہٕ تہِ آسُن، دۄد آسٮ۪س کَم پَہَن۔ نار لَگُن یَتھ گَرَس۔ بیٚہہ ژٕے گنٛڈ سورُے ژٕے کَلَس۔ موجی، موج، کر ژٕ کیٛاہ آسی کَرُن؟ بہٕ ہٮ۪کہٕ نہٕ وۄنۍ تاوَن ژٔلِتھ۔ تہِ کٔرِتھ بِہِو تُہی، بٕے نیرٕ۔ ہتا وۄنۍ ژےٚ بَلاے، ژٕ کوٚت نیرَکھ؟ ژٕ گَریُک خانہٕ دارا چھُکھ۔ بہٕ ہا واتہٕ تٔمِس سۭتۍ 10 زنانَن چٲنِس پٲزارَس۔ دوٚپمَے ہے زوٗنی، ژےٚ چھے پَنُن پان مارُن، نتہٕ زٕ دۄہ وٲتی ژےٚ فاقے۔ گۄڈٕ وَن تہٕ مےٚ، اَمہِ روشنہِ منٛزٕ کیٛاہ نیری ژےٚ؟ دوٚپمَے ہے، بہٕ ٲسَے ژےٚ بٔلۍ کھالان راہ۔ گۄڈٕ کُسُے چھُے ژےٚ دردِل تہٕ دَغدار یَتھ گَرَس منٛز، یُس دَپی تَلَے وَتھ تہٕ کھٮ۪تہٕ کینٛژھا؟ یِم مارواتل ہے آسَن دَپان، اگر یِتھَے پٲٹھۍ مَرِ ہے تہٕ بَلایہِ لَگہِ ہے۔ زوٗنی، زوٗنی رَٹی، رَٹی، اے رَٹی وۄنۍ۔ ناے مٲسی، بہٕ نے چَمہٕ نہٕ، مےٚ نے چھُنہٕ زہرَس تہِ مٲل۔ وٕچھ چٲر کیٛاہ کَرِ، رَٹی، ہے رَٹی وۄنۍ، رَٹان کُنَے چھَکھ؟ تَلَے بَلاے لَگے، بہٕ نے چَمہٕ نہٕ۔ اَدٕ دِتہٕ جان۔ پنُن خیالن منٛز چھِ رٲومٕژ۔ توتہِ اگر بوٚڑ دۄہ چھُ تہٕ عیٖد چھَنہٕ آز۔ وٕچھ، سارے کورِ چھِ روٚف کرنہِ درٛامژٕ۔ گٲنۍ گام چھِ وٲژن آمُت۔ ژٕ کون گرٕ وۄتھان؟ وۄتھ، وۄتھ، یِم گژھِ آسنہِ پرٛاران۔ عیٖد، بوٚڑ دۄہ۔ بابا، عیٖد تہٕ بوٚڑ دۄہ گوٚو تَس، یَس دِل آزاد آسہِ۔ مےٚ تہٕ بٔڑِس دۄہَس کٲمٕے کینٛہہ۔ کوٗر، یِم چھِ میٛٲنی گۄناہ زِ ژٕ معصوٗم آیَکھ وَلنہٕ۔ بابا، ژٕ کیٛازِ سورُے راہ پانَس کھالان؟ چھُکھ نا وٕچھان، ژےٚ کیٛاہ کیٛاہ پیوٚو میٛانہِ رنٛگہٕ وٕچھُن؟ وٕچھ کیٛاہ وَنہِ چٲر۔ ژٕ وَن، مےٚ اوسُے ژےٚ کیٛاہ تانٮ۪تھ وَنُن۔ قومَے مٔشِتھ بلا یَتھ مشربَس۔ کیٛاہ سا اوسُم؟ کیٛاہ اوسُم وَنُن؟ وٕچھ، مےٚ پیوٚو یاد، آز چھُ اَسہِ پیٖر صٲب۔ تٔمۍ سٕنٛدِ اَکہِ نظرِ سۭتۍ چھِ ساسَن پٔتۍ زٲدۍ بَلان۔ وۄتھ، وۄتھ، أسۍ تہِ گژھو۔ دٮ۪و سٲنِس قٲضِس تہِ۔ وۄتھ، وۄتھ نیر۔ السلام علیکم۔ وعلیکم السلام۔ کیٛاہ سا؟ خٲرٕے چھا؟ حضرت، سُہ کتہِ خٲر؟ گِرفتارِ بلا چھُس گوٚمُت۔ کالہِ پٮ۪ٹھ چھُم نار دَزان۔ مٔنٛدرٮ۪ن چھُم شام گوٚمُت۔ دٔلیٖل؟ خٲرٕے چھا؟ حضرت، کٲنٛسہِ مَتہٕ زیوِتَن کوٗر۔ کورِ ہِنٛدۍ ڈٮ۪کلٲنۍ نِنہٕ وٲلِج پھٹنَس۔ کوٗر زایم پرنٲوٕم۔ دَپیوم، وۄنۍ تُلہِ سۄکھ۔ أچھ گاش چھُس، گاٹہٕ جار چھُس، وُمر لٔجس بال بچہِ۔ مگر کتھ تمہس پیوم تاوُن۔ وٲرِو گرس منٛز تُلُن نہٕ کانٛہہ سۄکھ، کٕہٕنۍ سۄکھ۔ کم کم ارمان ہٮ۪تھ والیم، مگر وۄنۍ آیم پوٚت پھِرِتھ۔ تِمن کیٛازِ آو نہٕ أمِس سۭتۍ وار؟ حضرت، أمۍ سٕنٛز تعلیٖم تہٕ أمۍ سٕنٛدۍ شعر ونٕنۍ چھِنہٕ تِم ضرورت۔ تِم چھِ کم ظرف، توے کٔڑکھ یہِ تیوت گرٕ منٛز۔ تِمن چھُنہٕ وٮ۪پن پانہٕ۔ سۄ کتہِ چھے کورِ؟ حضرت، ہو کیٛاہ حُکم پننِس لٲنِس ودان۔ حُکمے آسٮ۪م آلو کرن۔ اَنُن یوٗرۍ۔ السلام علیکم۔ وعلیکم السلام۔ کوٗر چھا وارے؟ عنایت، کڑان حض چھَس نامُرٲدی ہُنٛد دۄہا دۄہا۔ ہمت لگہِ نہٕ ہارٕنۍ۔ اللہ تعالیٰ سٕنٛزِ بارگاہہِ نِش پزِ نہٕ نااُمید گژھُن۔ خیر، غم ترٛاو تہٕ خۄش روز۔ اَسہِ بوٗز، ژٕ چھَکھ شعر تہِ وَنان؟ حضرت، شعر کیٛاہ تہٕ شٲعری کیٛاہ؟ ییٚلہِ وٲلِنۍ چھَم پھٹنَس یِوان، سیٖنَس پٮ۪ٹھ چھُم بار بیٚہان۔ اَدٕ چھَس بے وایہِ نالہٕ ژھٹان۔ لُکھ دَپان، یہِ چھِ گۄنماتھ، یہِ چھِ گٮ۪وان۔ اگر نہٕ یہِ بار تہِ سیٖنہٕ پٮ۪ٹھٕ لۄزراوٕ، وٲلجہِ گژھٮ۪م وَٹھ، أنٛدٕرۍ سَم گژھٮ۪م۔ مرحبا کوٗرۍ، مرحبا۔ نالہٕ گوٚو سُے، یُس دِلہٕ نیرِ۔ کوٗرۍ، أسۍ تہِ زَن بوزہا کینٛژھا۔ جزاک اللہ، جزاک اللہ۔ کوٗرۍ، ژےٚ چھے لولٕچ بۄچھِ۔ محبت چھُ چون مقصوٗد۔ مگر افسوٗس، چٲنِس اتھ پاک جذبس چھنہٕ آمٕژ قدر کرنہٕ۔ ژےٚ چھُے نہٕ محبتس بدل محبت دِنہٕ آمُت۔ أسۍ چھِ أزکہِ پٮ۪ٹھ چون ناو حبہ خاتوٗن تھاوان۔ حبہ خاتوٗن۔ ژٕ چھکھ سراپا محبت۔ ژٕ تھاو خٲطر جمع، چانٮ۪ن دۄکھن تہٕ دادٮ۪ن ہُنٛد وق واتہِ جل جلان۔ قۄدرت چھُ تِم سامان مہیا کران زِ ژٕ پرٛزنکھ شہرت کِس آسمانس پٮ۪ٹھ 14مہِ زوٗنہِ ہٕنٛدۍ پٲٹھۍ۔ گژھ، اللہ تعالیٰ کٔرنے آباد، اللہ تعالیٰ کٔرنے آباد۔ سپہ سالار، مےٚ زن لٔج فکر ہِش، بادشاہ سلامت خبر کپٲرۍ لٔگۍ۔ وزیر اعظم، تُہۍ چھِو بلا وجہ پریشان سپدان۔ تۄہہِ پتہ چھُ، سون شہنشاہ چھُ اکھ حساس شٲعر تہٕ عظیٖم فنکار۔ آسن کُنہِ جایہِ بِہِتھ حُسنِ قۄدرتُک نظارٕ کران۔ تِمن چھا پتہٕ کُنِچ خبر روزان؟ بدلے مزاج چھُ سٲنِس بادشاہس۔ نیران شِکارس، پتہٕ ژھوٚرُے واپس محل خانہٕ یِوان۔ کوہن تہٕ بالن، نین تہٕ نالن، سبزٕ زارن تہٕ مرگن ہٕنٛدۍ نظارٕ وٕچھِتھ زن چھُ أمِس پنُن پان تہِ مٔشِتھ گژھان۔ مےٚ چھُ مٔنٛزۍ مٔنٛزۍ اسُن تہِ یِوان۔ اتھ کیٛاہ ونو؟ سادگی کِنہٕ معصوٗمیت؟ کینٛہہ دۄہ گٔے، عالم پناہ چھِ فرماوان زِ مٔنٛزۍ مٔنٛزۍ گژھِ تلوار تہٕ تیٖر اندٲزی ترٲوِتھ کھلوکھ ناگہٕ بٹھٮ۪ن پٮ۪ٹھ بِہِتھ قۄدرتٕچ موسیٖقی بوزٕنۍ۔ ادٕ سا بہٕ تہِ اکھ جنگی، مےٚ تہٕ موسیٖقی کٲم کیٛاہ؟ سپہ سالار، پزر چھُ یہِ زِ یُتھ انسان چھُ غنیمت، بے ضرر تہٕ صاف دل۔ شٲعری تہٕ موسیٖقی چھِ أمۍ سُنٛد دل ٲنہٕ ہیوٗ صاف تہٕ ٲویُل بنوومُت۔ یقیناً محمد بٹ، یتھ ہیوٚتُن وۄنۍ واریاہ ژیر گژھُن۔ آ، مےٚ چھُ باسان، أسۍ نیرو وۄنۍ یتھ طرفس۔ پٔکِو۔ آ، بنان چھُ عالم پناہ آسن کُنہِ جایہِ بِہِتھ وِگنہِ ونوُن بوزان۔ اکہِ لٹہِ یِیٖہم نا، گاہ چون پٮ۪وان گٹہِ۔ اکہِ لٹہِ یِیٖہم نا، گاہ چون پٮ۪وان گٹہِ۔ اکہِ لٹہِ یِیٖہم نا، اکہِ لٹہِ یِیٖہم نا، گاہ چون پٮ۪وان سبحان اللہ۔ سبحان اللہ۔ کانٛہہ آسمٲنی حوٗر ما چھِ زٔمیٖنہِ پٮ۪ٹھ ؤژھ؟ مگر نہ، نہ، أسی چھِ غلط۔ آسمانٕچ حوٗر واتہِ چٲنِس حُسنُ جمال۔ چانہِ آوازِ منٛز چھِ بے پناہ کٔشیٖر۔ اتھ حدس تام شاہِ کشمیٖر سپُد بے اختیار تہٕ وٲتۍ یتھ جایہِ۔ کیٛاہ أسۍ ہٮ۪کوٕ چون ناو معلوٗم کٔرِتھ؟ اے پری پیکر، أسۍ چھِ سٮ۪ٹھاہ بے تاب چون ناو بوزنُک۔ عالی جاہ، زوٗن۔ مرحبا، مرحبا، اے ناو تھاوَن وٲلۍ۔ بے شک چھَکھ ژٕ زوٗن، ژٕ دٲیِم زوٗن۔ نہ عالی جاہ، بہٕ چھَس سۄ زوٗن یۄس گرٛیٚہن چھِ ؤجمٕژ۔ بے شک چھِ کننی منٛز گُلاب پھۄلان۔ تہٕ پھلوٕنی بَرٕ گژھان عالی جاہ۔ مگر اے مہہ جبیٖن، پوشہِ مٔتۍ چھِ گُلن رَتھ سگناوان تہٕ پھٔلراوان۔ مگر عالی جاہ، یِم گُل ہردٕ واوَن پُزنٲوِتھ ترٛٲوۍ۔ نہ نہ، اے گُل رۄخ، بہارس تہِ چھُ بجا نااُمید سپدُن۔ ٲخٕر چھُ بہار یِوان تہٕ گُلن نوٚو واے بخشان۔ مگر عالی جاہ، وۄنۍ ییٚلہِ بہار روٗشِتھ آسہِ، ہردن نال وولمُت آسہِ، بہارس ماے مٔٹھمٕژ آسہِ۔ بہارس سۭتۍ وٲتۍ ژیر تہِ مےٚ۔ توتہِ کیٛاہ؟ ٲخٕر چھُ بہار یِوان تہٕ گُلن نیٚنٛدرِ وٕژنٲوِتھ لۄلہٕ مت لاے کران، اے مہہ جبیٖن۔ نصیٖب پنُن پنُن عالی جاہ۔ ہو کیٛاہ آیہِ بادشاہ سلامت؟ عالم پناہ، شاید اوس مےٚ کانٛہہ شِکارا طرفہٕ۔ وزیر اعظم، أسۍ درٛایے یَتھ شِکارس، مگر اَتہِ سپُد پانے شِکار۔ دلیٖل عالم پناہ؟ تۄہہِ چھا زانٛہہ حوٗر یا پٔری وٕچھمٕژ محمد بٹ؟ حوٗر؟ پٔری؟ نہ نہ عالی جاہ۔ وزیر اعظم، اسہِ وٕچھ از پانہٕ یِمو چشمو یتھ وٕڈٕر منٛز اکھ حوٗر، اکھ پٔری۔ سۄ حوٗر، سۄ پٔری چھنہٕ آسمان ؤژھمٕژ۔ سۄ چھےٚ اکھ گرٛیٖس کوٗر، یۄس سٮ۪ٹھاہ حساس شٲعر تہٕ نفیٖس گٮ۪وان چھےٚ محمد بٹ۔ سۄ چھِ بے انتہا گاٹٕج تہٕ شُر دار۔ میانہِ یتھ کٔشیٖرِ منٛز آسہِ نہٕ از تام یُتھ خوٗبصوٗرت پوش زانٛہہ تہِ پھوٚلمُت۔ اکھ گرٛیٖس کوٗر؟ گُستٲخی معاف عالی جاہ۔ یہِ سورُے چھا تۄہہِ عالمِ بیدٲری منٛز مُلاحظہٕ کوٚرمُت؟ بے شک، أسۍ سپٕدۍ سٮ۪ٹھاہ بے تاب تہٕ بے قرار۔ محمد بٹ، أسۍ چھِ یژھان از اکھ فٲصلہٕ کرُن۔ یہِ فٲصلہٕ باسہِ تۄہہِ سٮ۪ٹھاہ عجیٖب۔ غالباً سپدِ تۄہہِ یہِ تہِ گُمان کہِ أسۍ ما چھِنہٕ پننٮ۪ن ہوشن منٛز۔ کیٛاہ فٲصلہٕ عالم پناہ؟ أسۍ چھِنہٕ یہِ پری پیکر پنٕنۍ شریٖک حیات بناوُن یژھان۔ عالم پناہ! یہِ چھُ سون فٲصلہٕ۔ أسۍ ہٮ۪کو نہٕ وۄنۍ أمِس گُل رۄخ پری چہرس ورٲے اکھ دۄہ تہِ زِندٕ روٗزِتھ۔ تُہۍ دۄنوَے گٔژھِو وۄنۍ أمۍ سُنٛد مول کٔرِو رٲضی۔ أسۍ چھِ سٮ۪ٹھاہ جلد أمِس سۭتۍ عقد کرُن یژھان۔ لیلیٰ جمع ز سوی مجنون بخود نہاد، زورِ کمندِ جذبۂ معجز نمای اوست۔ سبحان اللہ۔ پٔزۍ پٲٹھۍ چھِ کَنیوٕے منٛزٕ لال نیران۔ تہٕ وقتہٕ کٮ۪ن پادشاہن گردن نٲلۍ گژھان۔ نہ نہ ملکہ، تِہنٛدِ تاجٕکۍ زیٖنت بنان۔ لال دیدن کۭژاہ تہِ زیٖنت، ٲخٕر چھِ کٔنۍ۔ سُہ گوٚو ییٚلہِ اِنسان جوہر شِناس آسہِ۔ لال فروشس اگر جوہر شِناس سمکھِ، سودا چھُ مُمکِن۔ سبحان اللہ۔ ملکہ، اَسہِ چھُ واریاہ علم کہِ تۄہہِ سۭتۍ چھِ سٮ۪ٹھاہ ظُلُم تہٕ نااِنصٲفی سپٕزمٕژ۔ پٔزۍ پٲٹھۍ ٲسِو تُہۍ کٲنٛسہِ عٲلمس، فٲضلس، شٲعرس یا بادشاہس لایق۔ عالی جاہ، مےٚ چھُنہٕ کِہیٖنۍ تہِ فِکرِ تران، یہِ کیٛاہ سپُد؟ بہٕ ما چھَس یہِ خواب وٕچھان؟ نہ نہ ملکہ، یہِ چھِ اکھ ٹاکار حقیٖقت۔ البتہٕ چھُ اَسہِ پانس منٛز یِہوٚے مٔنٛزۍ تلواس ہیوٗ سپدان کہِ أسی ما چھِ خواب وٕچھان۔ عالی جاہ، یہِ چھِ تُہنٛز ذرا نوٲزی، نتہٕ تُہۍ سٲنۍ بادشاہ تہٕ بہٕ اکھ ستم زد گرٛیٖس کوٗر، یۄس نہٕ تۄہہِ لایق ٲس۔ خۄدارا یہِ مہٕ ؤنِو ملکہ، ژٕ چھکھ میانہِ دِلٕچ مٲلِک، میانہِ تقدیٖرٕچ آسمانٕچ 14ہِم زوٗن۔ چانہِ سۭتۍ لوٚب مےٚ اکھ نٔو زندگی۔ بس، بس، وۄنۍ منٛگہٕ نہٕ بہٕ پننِس خۄدایس بیٚیہِ کینٛہہ۔ اے رہتِ جہاں، اے غارت گرِ ایمان۔ واتَے ٹیکی، وُچھ دسوانَے چھا میندانَے پوش۔ بہٕ چھَس زٔمیٖن تَے، ژٕ چھُکھ آسمانَے، سیٖرت چھُکھ سرپوش۔ بہٕ چھَس زٔمیٖن تَے، ژٕ چھُکھ آسمانَے، سیٖرت چھُکھ سرپوش۔ بہٕ چھَسَے نعمت، ژٕے مےٚ زمانَے، چھا میندانَے پوش۔ بہٕ چھَسَے نعمت، ژٕ چھُکھ مےٚ زمانَے، چھا میندانَے پوش۔ مےٚ کٔرۍ ژےٚ پوشہٕ دسوانَے، چھا میندانَے پوش۔ مےٚ ہا کٔرۍ ژےٚ پوشہٕ دسوانَے، چھا میندانَے پوش۔ رنگ رنگ تُرِ أمۍ کرٛالن بانے، بیٚن بیٚن کوٚرنکھ نقاش۔ رنگ رنگ تُرِ أمۍ کرٛالن بانے، بیٚن بیٚن کوٚرنکھ نقاش۔ کینٛہہ درٛاے ہلکے، کینٛہہ جانانے، چھا میندانے پوش۔ کینٛہہ درٛاے ہلکے، کینٛہہ جانانے، چھا میندانے پوش۔ مےٚ کٔرۍ ژےٚ پوش دسوانے، چھا میندانے پوش۔ مےٚ ہا کٔرۍ ژےٚ پوش دسوانے، چھا میندانے پوش۔ لالے گٹی منٛز سونگ زاجانے، بالے روٗدُس نہٕ ہوش۔ لالے گٹی منٛز سونگ زاجانے، بالے روٗدُس نہٕ ہوش۔ ژٕ چھَم شمع، بہٕ چھُس پروانے، چھا میندانے پوش۔ ژٕ چھَم شمع، بہٕ چھُس پروانے، چھا میندانے پوش۔ مےٚ ہا کٔرۍ ژےٚ پوش دسوانے، چھا میندانے پوش۔ مےٚ ہا کٔرۍ ژےٚ پوش دسوانے، چھا میندانے پوش۔ واہ واہ، سبحان اللہ۔ دِل رچھان۔ اصل تعریف شوٗبن تۄہے، یِمو میانہِ آوازِ سۭتۍ آواز رلٲو تہٕ اتھ بٲتس یہِ اثر تہٕ دلکشی عطا کٔر۔ پرندٕ گٔے روٗزِتھ، آبس زن گنڈن ریہہ، تہٕ یِم شِنہٕ پہل زن آیہِ وٮ۪گلاونہٕ۔ عالی جاہ، ییٚلہِ دِلس ریہہ گنڈِ، شیٖنہٕ بال کیٛاہ؟ اوٚبرٕ لٔنٛگۍ تام چھِ باسان وٮ۪گلِتھ پتھر پٮ۪وان۔ ملکہ، تُہنٛز سیٚز کتھ تہِ چھِ اکھ مُکمل نغمہٕ آسان۔ عنایت عالی جاہ۔ یوسف چھُ حبہٕ خوتوٗنہِ روٚس نامُکمل۔ ژےٚ روٚس چھےٚ یہِ بادشٲہی فقیٖری کھۄتہٕ بدتر۔ ژٕ کیٛاہ آیکھ زِ میانیو اِرادو لوٚب نوٚو جلال؟ مےٚ لٔب اکھ نٔو زندگی۔ میون دُنیا سپُد آباد۔ چٲنۍ اکھ لولہٕ نظر چھِ میانٮ۪ن زندگی ہٕنٛدٮ۪ن ویرانن سگناوان۔ عالی جاہ، تُہۍ چھِو تِم، یِمو میانہِ دِلُک وٲران آباد کوٚر۔ مےٚ لول بوٚر، بے پناہ لول۔ بہٕ کۭژاہ خۄش نصیٖب چھَس۔ عالی جاہ، میانہِ دِل کِس انہِ گٔٹِس منٛز ٲو تُہۍ نوٗران بٔنِتھ۔ بہٕ ٲسٕس کینٛہہ عرض کرُن یژھان۔ حُکُم کٔرِو ملکہ۔ حُکُم پوشن مےٚ تہٕ میٲنِس مُلکس صرف تُہُنٛد عالی جاہ۔ عرض چھُم زِ یہِ لول، یہِ محبت گوٚژھ نہٕ تۄہہِ تہٕ تُہنٛزِ ذِمہٕ دٲری درمیان حٲیِل سپدُن۔ کیٛاہ ہیوٚو ملکہ؟ گُستاخی معاف عالی جاہ۔ دپان مُلکٕکۍ حالات چھِنہٕ جان۔ کٔشیٖرِ پٮ۪ٹھ سپدِ کس تام دُشمن سُنٛد حملہٕ۔ اَسہِ تُل خبر کیٛاہ سپُد۔ ملکہ، ترٛٲیِو وٕنکیٚنس یِم خیال۔ وٕچھِو یِم شیٖنہٕ بہار، یہِ رٔسیٖل ہوا۔ وٕچھِو ڈل کِتھ پٲٹھۍ چھُ زن ترنگ وایان۔ واز لٲگی کرے سالو، تاز مارے شکار مار۔ واز لٲگی کرے سالو، تاز مارے شکار مار۔ راز ہندیان ولتھم نالو، وتھ لالو وِندرے۔ راز ہندیان ولتھم نالو، وتھ لالو وِندرے۔ ملکہ، کٔشیٖر تہٕ کٲشِرۍ چھِ تُہُنٛد سٮ۪ٹھاہ احسان۔ تۄہہِ سٲرِسٕے ییٚتِکۍ لوٗکھ گٮ۪وان۔ یہِ ماحول اوس نا تُہُنٛد یہِ شعر گٮ۪وان؟ عالم پناہ، یہِ سورُے کھوٚت تیٚلہِ وَتھِ، ییٚلہِ تُہٕنٛز سرپرستی تہٕ قدردٲنی حٲصِل سپدِ۔ للیتا، ییٚتِکۍ لوٗکھ چھِ تُہنٛز شٲعری سۄرمہٕ پٲٹھۍ أچھن لاگان۔ یقیٖن مٲنِو، اَسہِ چھُ بعضے تۄہہِ پٮ۪ٹھ رَشک ہیوٗ یِوان۔ ملکہ، تۄہہِ آوٕ نہٕ شاید اُستاد زمان سُنٛد گٮ۪وُن پسنٛد۔ تہِ کٔرِتھ تۄہہِ یۄس مہارت موسیقی منٛز حٲصِل کٔرٕو، تتھ پیش نظر چھُ اُستاد زمان تہِ اکھ ژاٹھ۔ عالی جاہ، تُہۍ چھِو گرِ گرِ مےٚ ناحق تعریٖف کران۔ پزر چھُ یہِ زِ موسیقی منٛز چھِ أسۍ سٲری تُہنٛدۍ شاگرد۔ عرض چھُم زِ مقامِ راستی فارسیَس سۭتۍ سۭتۍ ہٮ۪کو نہٕ أسۍ مقامِ راستی کشمیٖری ترتیٖب دِتھ تہٕ اَتھ مقامس منٛز کٲشِرۍ بٲتھ گٮ۪وِتھ؟ سبحان اللہ، کیٛاہ تہٕ شاندار خیال چھُ۔ أسۍ کرو وۄنۍ دربٲرۍ موسیقارن حُکم۔ ملکہ، تُہۍ کٔرِو أزکہِ پٮ۪ٹھٕ پانہٕ یہِ کٲم شروٗع۔ تۄہہِ کیٛاہ سوٗنٛچوٕ وۄنۍ؟ بہٕ اوسُس یی وَنان زِ اَز سَمکھو أسۍ عالی جاہس۔ تُہۍ ؤنِو، تُہٕنٛز کیٛاہ راے چھِ؟ بے شک، یہِ کَتھ چھِ سٮ۪ٹھاہ موزوٗر تہٕ مُنٲسِب۔ سانٮ۪ن دُشمنن ہٕنٛز نیت چھَنہٕ صاف۔ شہنشاہ اکبر چھُ مُدعے گٔنٛڈِتھ کٔشیٖرِ کُن وُچھان۔ تس چھُ کٔشیٖرِ ہُنٛد سٮ۪ٹھاہ کھارٕ کھارٕ۔ تہٕ اَز چھِ خبر زِ راجپوٗت زیر کٔرِتھ کَروکھ وۄنۍ کٲشِرۍ پامہٕ۔ تِم چھِس برٛم۔ پروردگار سٕنٛدِ عظمتُک قسم، تِم چھِس محض برٛم۔ یُس تہِ مُغل سپاہ سانہِ بۄنہٕ یپور ترِ، سُہ یی انشاءاللہ مُجہِ ہٕنٛدۍ پٲٹھۍ کتراونہٕ۔ اَسہِ پَزِ وۄنۍ مُقابلٕچ تیٲری کَرٕنۍ۔ اَسہِ چھُ یقیٖن زِ اَسہِ پٮ۪ٹھ سپدِ کُنہِ ساتہٕ تہِ حملہٕ۔ اَسہِ چھِ پننٮ۪ن جوانن ہٕنٛدٮ۪ن حوصلن تہٕ تِہنٛزِ گرم جوشی پٮ۪ٹھ بھروسہٕ۔ کٲشرِس خوٗنس منٛز چھُ جوش۔ انشاءاللہ، یہِ جوش روزِ ہر ہمیشہٕ سانٮ۪ن دِلن منٛز برقرار۔ اما پوٚز، اکھ کمزوری چھِ۔ کیٛاہ؟ سُہ گوٚو سون بادشاہ، یُس مُلک مٔشرٲوِتھ چھُ سازٕ سرودس تہٕ شٲعری پٮ۪ٹھ نثار گوٚمُت۔ مگر سون بادشاہ چھُ امن پسند۔ امن پسند۔ تسُنٛد جگر چھُ فولاد۔ اما تسُنٛد دِل چھُ شٲعری تہٕ موسیقی موم بنوومُت۔ تس چھِ جنگس سۭتۍ نفرت۔ سُہ چھُ أکِس آزاد بُلبُل سٕنٛدۍ پٲٹھۍ کٔشیٖرِ ہٕنٛدیو سرسبز وُڈرو، آرو تہٕ کوہ تیتالیو پیٚٹھۍ بے وایہِ وُڈو کرُن یژھان۔ بعضے چھُم دپان، یہِ پادشٲہی ترٛاوہا تہٕ پوٚت وَنہٕ کٮ۪ن یارِ شیٚہجارن منٛز خلوت بِہِتھ بوزہا وِگنہِ وقت۔ اتھ منٛز کیٛاہ شک چھُ محمد بٹ؟ مگر وٕنکیٚنس مُلکس کُن توجہ دیُن چھُ سٮ۪ٹھاہ ضروٗری۔ انتظامِ سلطنت چھُ تسُنٛد اولین فرض۔ بے شک۔ ییٚتہِ گژھِ تِمن نِش واتناونہٕ یِنۍ، تاکہِ أسۍ کرو مُقابلٕچ تیٲری۔ مگر سُہ کُس کرِ تس اتھ پٮ۪ٹھ آمادٕ؟ آمادٕ؟ بوز۔ بہٕ وَنہٕ۔ سۄ گٔے ملکہ حبہٕ خاتوٗن۔ تس چھُ پننہِ دوٗر اندیشی تہٕ دانٲیی کِنۍ سارنٕے قٕسمُک احساس۔ سۄے ٲس اکھ فردِ واحد، یُس زن پادشاہس اتھ کتھِ پٮ۪ٹھ آمادٕ کٔر۔ مےٚ چھُ باسان، أسۍ نیرو گۄڈٕ توٗرۍ۔ پٔکِو، پٔکِو۔ تۄہہِ کِتھ کٔنۍ نوٚو تشریٖف؟ سانہِ سنتوٗرٕکۍ ضرب ما ٲسۍ غلط پٮ۪وان تہٕ تُہۍ آیوٕ اصلاح کرنہِ؟ سبحان اللہ، تُہُنٛد ہر کانٛہہ ضرب چھُ صحیح۔ بہٕ چھَس تۄہہِ سۭتۍ اکھ خاص کتھ کرٕنۍ یژھان، یہِ تۄہہِ اجازت آسہِ۔ ارشاد۔ عرض چھُم زِ تام ہٮ۪مو ساز سرودس رۄخصت۔ مُلکہٕ کٮ۪ن حالاتن ہٮ۪مو سان۔ از پگاہ تام کرِ مۄغل فوج اَسہِ پٮ۪ٹھ حملہٕ۔ ملک، ملک، ملک۔ ملکہ، ییٚمہِ ساتہٕ زانٛہہ اَسہِ فراغت ہیٚژ پرٛاوُن، تۄہہِ ہیوٚتوٕ مُلکی حالاتن پٮ۪ٹھ واویلا کرُن۔ أسۍ چھِ تِم دیوانہٕ سپدٕنۍ۔ وٕچھِو، گوٚو ناراض۔ مےٚ کُن وٕچھِو۔ تُہۍ ہے پانہٕ فنکار چھِو۔ یہِ دُنیاہُک شورٕ شر کوتاہ چھُ چیٖر اَنان أکِس فنکارَس۔ یُتھُے کانٛہہ رُسُل نغمہٕ وۄتلُن چھُ ہٮ۪وان، تیُتھُے زَن چھُ ہٹہِ کھنٛڈم لگان۔ عالی جاہ، بہٕ چھَس نہٕ أنۍ۔ مےٚ چھُ اَمیُک پوٗرٕ احساس۔ مگر وٕنکٮ۪س چھُ غنی آمُت۔ کٔشیٖرِ تہٕ سٲنۍ نغمہٕ روزن تیٚلہِ زِندٕ، ییٚلہِ أسۍ یہِ دُشمن ہٕنٛدِ شرٕ نِش محفوٗظ تھاوون۔ عالی جاہ، عالی جاہ، عرض چھُم خدمتس منٛز۔ مغل فوج ژاو سانہِ کٔشیٖرِ ہٕنٛدٮ۪ن سرحدن اندر۔ سٲنِس فوجس چھےٚ خوٗنس کرٛٮ۪کھ لٔجمٕژ۔ مُلکٕکۍ زُدو بچہِ چھِ مرنہٕ تہٕ مارنہٕ باپتھ کمر بست۔ عالم پناہ، حقس چھُ تُہُنٛد انتظار۔ أسۍ گژھو پانہٕ میدان جنگس منٛز۔ یوٚدوَے ژٕ چھِ سپدٕنۍ ساتھ۔ ماجہِ کٔشیٖرِ ہٕنٛدیو بلویٖرو، آز چھُ تُہنٛزِ دِلاوری ہُنٛد امتحان۔ آز چھُ تۄہہِ ماجہِ ہُنٛد دۄد حلال کرُن۔ کٔشیٖرِ ہٕنٛدیو باغیرت جوانو، آز چھُ تۄہہِ أکِس مکار تہٕ فریبکار دُشمن سُنٛد مُقابلہٕ۔ جان دیُن، ہوا پوٚز پوٚت تہٕ پھیرُن چھُ سون اصوٗل۔ بہادرو! پٔکِو برٛونٛہہ پٔکِو! دُشمن کٔرِو نیست! دُشمنس کٔرِو تعاقب! شاباش! عالی جاہ، دُشمنن کھیوٚو مُکمل شِکست۔ اَسہِ کوٚر تِہُنٛد تعاقب۔ بے شُمار کٔر تۄہہِ تہِ۔ عالم پناہ، بہٕ چھُس تۄہہِ مُکمل فتحُک مُبارک باد دِوان۔ شہنشاہ کشمیر! شہنشاہ کشمیر! شہنشاہ کشمیر! موج کشمیر! موج کشمیر! موج کشمیر! شہنشاہ کشمیر! شہنشاہ کشمیر! شہنشاہ کشمیر! موج کشمیر! با ادب، با ملاحظہ ہوشیار! شاہ کشمیر سلطان یوسف۔ عالی جاہ، بہٕ چھُس مغل سپاہ سالار راجا بھگوان داس سُنٛد پیغام ہٮ۪تھ آمُت۔ اَسہِ اوس نہٕ کانٛہہ عداوت جلال الدین محمد اکبرس سۭتۍ۔ تِمو کوٚر اَسہِ پٮ۪ٹھ حملہٕ، ییٚمیُک تِمن مُنٲسِب جواب دِنہٕ آو۔ سانہِ طرفہٕ گژھِ سپہ سالار راجا بھگوان داسس ونُن زِ أسۍ چھِنہٕ ہرگز امنٕکۍ دُشمن۔ ژٕ کٔرِتھ تہِ کینٛژھا تِمو لیوٚکھمُت چھُ، تتھ پٮ۪ٹھ سپدِ غور۔ عالی جاہ، برٛونٛہہ کُن سوٗزِکھ صلحٕکۍ پٲغام۔ گۄڈٕ کیٛاہ ٲسۍ ہٮ۪نٛگن میٚژ لٔبِتھ آمٕتۍ؟ چھُنا بہتر أسۍ کرو راجا بھگوان داس سٕنٛز یہِ پیشکش قبوٗل؟ أسۍ گژھو شہنشاہ اکبرس نِش کینٛہہ تحفہٕ ہٮ۪تھ تہٕ تِمن سۭتۍ کرو صلح صفٲیی۔ یہِ فتنہٕ فساد، جنگ و جدل تہٕ خوٗن ریزی کرو ہمیشہٕ خٲطرٕ ختم۔ عالی جاہ، وزیر اعظم، سپاہ سالار تہٕ عمرائے دربار چھِ باریٲبی یژھان۔ حاضرِ دربار کٔرِوکھ۔ عالم پناہ۔ وزیر اعظم تہٕ سپہ سالار، جان گوٚو تُہۍ آیوٕ۔ أسۍ چھِ یژھان أسۍ کرو مُغلن ہٕنٛدِ صلحٕچ پیشکش قبوٗل۔ عالم پناہ، ہرگز نہٕ عالم پناہ۔ یہِ چھِ محض مُغلن ہٕنٛز اکھ عیٲری۔ عالی جاہ، سانہِ فوجُک حوصلہٕ چھُ وٕنکیٚنس تہِ بُلند۔ ییٚلہِ زن تۄہہِ پانہٕ تہِ مُلاحظہٕ کوٚروٕ۔ سون اکھ اکھ جوان چھُ مرنہٕ تہٕ مارنہٕ خٲطرٕ تیار۔ عالم پناہ، أسۍ چھِ تۄہہِ پُرزور گُزٲرِش کران، تُہۍ مہٕ کٔرِو مۄغلن ہٕنٛز پیشکش قبوٗل۔ سلار، امہِ ورٲے چھُنہٕ کانٛہہ چارٕ۔ اَسہِ چھُ راجا بھگوان داس سٕنٛدِس قول و قرارس پٮ۪ٹھ پوٗرٕ اعتماد۔ راجا بھگوان داس چھُ اکھ بہادُر راجپوٗت۔ سُہ کرِ نہٕ اَسہِ سۭتۍ ہرگز دغا، یوٚدوَے تس جان تہٕ بیٚیہِ دم۔ ٲخٕر کوٚت تام ہٮ۪کو أسۍ مُغلن ہٕنٛزِ عظیٖم طاقتُک مُقابلہٕ کٔرِتھ؟ توٚت تام عالم پناہ، یوٚت تام أکِس أکِس کٲشرِس شاہ کھسان تہٕ وسان چھُ، توٚت تام سلطان عالم، یوٚت تام سانٮ۪ن رگن منٛز ٲخری خوٗنُک قطرٕ تام موٗجوٗد چھُ۔ گُستٲخی معاف عالم پناہ، أسۍ ہٮ۪کو نہٕ یہِ ہرگز تہِ برداشت کٔرِتھ۔ سانہِ ماجہِ بُترٲژ کرن مۄغل پننٮ۪ن لتن تل پامال۔ سپہ سالار، تُہۍ چھِو ؤلۍ جذبٲتی گژھان۔ ہنا ہیٚیِو دوٗر اندیشی کٲم۔ تُہۍ چھِو خامخواہ مُغلن ہٕنٛزِ نیت پٮ۪ٹھ شک کران۔ شہنشاہ اکبر چھُ اکھ عظیٖم بادشاہ۔ تس کیٛاہ ضروٗرت چھِ اَسہِ سۭتۍ حیٖلہٕ سۭتۍ مکٲری تہٕ دغابٲزی کرنٕچ؟ اَسہِ چھُ پوٗرٕ یقیٖن کہِ اَسہِ سۭتۍ کرن تِم شایان شان سلوٗک۔ اَسہِ سۭتۍ سپدِ نہٕ کانٛہہ بدعہدی۔ سلطان عالم، مۄغلن ہٕنٛدۍ اِرادٕ چھِ صاف ظٲہِر تہٕ تِہنٛز مکروہ نیت صاف عیان۔ جانٕچ امان چھُس منٛگان عالم پناہ۔ ذلتٕچ زندگی کھۄتہٕ چھُ ییٚتیُک موت بہتر آسان۔ گرن منٛز بے غیرتن ہٕنٛدۍ پٲٹھۍ بیہنہٕ کھۄتہٕ میدانِ جنگس منٛز شہیٖد سپدُن تہٕ گُرۍ سُمن تل لتہٕ مۄنجہِ گژھُن بہتر۔ جنگ، جنگ، جنگ۔ یہِ لفظ بوٗزِتھ آیہِ وۄنۍ سٮ۪ٹھاہ عٲجزی۔ مگر عالی جاہ، یہِ جنگ چھِنہٕ أسۍ مُلک گیری خٲطرٕ لڑان۔ مگر اتھ سلسلس منٛز چھِنہٕ وۄنۍ أسۍ یژھان مزید کینٛہہ تہِ وَنُن، بلکہِ چھُ اَسہِ فٲصلہٕ کوٚرمُت، أسۍ کرو أزۍ راتھ کیُتھُے سپہ سالار راجا بھگوان داسس سۭتۍ مُلاقات۔ عالم پناہ۔ وۄنۍ یژھان مزید کینٛہہ تہِ وَنُن، بلکہِ چھُ اَسہِ فٲصلہٕ کوٚرمُت، أسۍ کرو أزۍ راتھ کیُتھُے سپہ سالار راجا بھگوان داسس سۭتۍ مُلاقات۔ عالم پناہ۔ وۄنۍ؟ سون بادشاہ چھُ فطرتاً سادٕ تہٕ صلاح پسند۔ سادٕ تہٕ صلاح پسند۔ سپہ سالار، اگر وۄنۍ یہِ پٔزۍ پٲٹھۍ مۄغل خیمہٕ گاہس کُن درٛاو، مےٚ چھُ باسان نتیٖجہٕ نیرن نہٕ جان۔ مےٚ چھِ اتھ منٛز اکھ سٲزِش، اکھ خوفناک سٲزِش لبنہٕ یِوان۔ محمد بٹ، مٲدانِ جنگس منٛز شِکست کھٮ۪تھ چھِ وۄنۍ یِم سٲزِشن کٲم ہٮ۪وان۔ خٲر، وۄنۍ کیٛاہ سپدِ؟ کیٛاہ؟ سپہ سالار، مےٚ چھُ باسان، اَسہِ پیٚیہِ بیٚیہِ اَکہِ لَٹہِ ملکہ معظمہ کُن رجوع کرُن۔ مُمکِن چھُ بادشاہ مانن تِہُنٛد مشورٕ۔ ٹھیٖک۔ پٔکِو۔ ملکہ، اَسہِ چھُ باسان، تُہۍ چھِو سپہ سالار تہٕ وزیر اعظم سٕنٛدیو جذبٲتی تقریٖرو سۭتۍ سٮ۪ٹھاہ مُتٲثِر سپدمٕتۍ۔ عالی جاہ، یہِ چھَس بہٕ پانہٕ محسوٗس کران۔ یہِ چھِ ننہِ وان اکھ سٲزِش، اکھ حربہٕ کٔشیٖرِ پٮ۪ٹھ قبضہٕ کرنہٕ باپتھ۔ ملکہ، اَسہِ چھُنہٕ اَتھ منٛز کانٛہہ دغا باسان۔ تہِ کٔرِتھ، اگر صلح صفٲیی سۭتۍ مسلہٕ حل سپدن، جنگ و جدل تہٕ کُشت و خون کرنٕچ کیٛاہ ضروٗرت چھِ؟ مۄغل گٔے نہٕ ییٚتہِ صلاح کرن وٲلۍ۔ میون بوٗزتو، تُہۍ مہ پرٛژھتو راجا بھگوان داسس مُلاقاتس۔ چون اِرادٕ بدلُن چھُ سٮ۪ٹھاہ نامُمکِن۔ عالی جاہ، بہٕ چھَس تۄہہِ التماس کران، تُہۍ مت گٔژھتو، تُہۍ مت گٔژھتو۔ ملکہ، اَسہِ چھُ افسوٗس، أسۍ ہٮ۪کو نہٕ تُہُنٛد یہِ مشورٕ قبوٗل کٔرِتھ۔ عالی جاہ، تۄہہِ چھُ میانہِ محبتُک قسم، تُہۍ مت گٔژھتو، خدارا تُہۍ مت گٔژھتو۔ ملکہ، ہنا ہیٚیِو ضبطس کٲم، ملکہ۔ عالم پناہ۔ خبر عالی جاہ کۭتِس کالس کرن مُغل دارالخلافس منٛز قیام؟ تیٖتِس کالس یوٚتام نہٕ سٲری مسلہٕ اندن۔ سٲنِس پادشاہس آسہِ تتہِ عالی شان استقبال کرنہٕ آمُت۔ توٚتام کیٛاہ گوٚو؟ تِم چھا کم پایہِ؟ تِم تہِ اکہِ بہادُر تہٕ غٲرت مند قومٕکۍ سرتاج چھِ۔ سونٛچان چھَس، ییٚلہِ پادشاہ سلامت واپس ماجہِ کٔشیٖرِ یِیہِ، سُہ دۄہ کوتاہ وٲرِوُن تہٕ لوٗبوُن آسہِ۔ سرکار، تُہۍ کونہٕ کتھ کران؟ تُہۍ کیازِ دِل ملوٗل ہی؟ بے فِکر روٗزِو، یہِ ہِجرٕچ دگ روزِ نہٕ۔ مےٚ زن باسان، پادشاہ سلامت چھِ اَسہِ نِش دوٗران، دوٗران، واریاہ دوٗران۔ خۄدا رٔچھِن، زن نہٕ پوٚت نظر تہِ دِن۔ ہاے کیٛاہ گوٚو؟ یہِ کیٛاہ چھِو تُہۍ ونان؟ خۄدا أنۍ تِمن اسان تہٕ گِنٛدان۔ تِہُنٛد سایہِ پوشہِ اَسہِ ہر ہمیشہٕ۔ مگر مےٚ کیٛازِ چھُنہٕ دِل ڈَجہِ؟ مےٚ چھُنہٕ دِل خٲرٕچ گوٲہی دِوان۔ یہِ چھُو تۄہہِ أنٛدرِم لول ونناوان۔ مےٚ زن چھُ اَتہِ گوٚٹھ ہیوٗ باسان۔ خبر مےٚ کیٛاہ سپُد۔ سرکار، ہنا کٔرِو دِل۔ یہِ کیٛاہ چھِو تُہۍ کران؟ یہِ گٔے خۄدا رٔچھِن بدشگوٗنی کرٕنۍ۔ سرکار، سرکار، غضب سپدیو۔ انہِ گوٚٹُے انہِ گوٚٹ گوٚو۔ أسۍ روٗدۍ نہٕ کُنہِ لایق۔ کیٛاہ؟ سرکار، پادشاہ سلامت کٔرۍ مۄغل پادشاہن قٲد۔ بہٕ کتہِ چھَس؟ میون یوٗسف ما وٕچھوُن؟ سرکار، سرکار، تُہۍ چھِو محل خانس منٛز۔ ہنا کٔرِو دِل، تِم واتن بیٚیہِ واپس۔ مےٚ ترٛٲوِو۔ ژھارن سُہ پانے۔ اَنن سُہ جانان لٔبِتھ۔ بہٕ دِمہٕ کوہن تہٕ بالن، نَیَن تہٕ نٔیِستانن ؤنۍ۔ بہٕ اَنن سُہ دِلبر واپس۔ تُہۍ کونہٕ مےٚ ترٛاوان؟ لِلہ کٔرِو مےٚ پٮ۪ٹھ رحم۔ بہٕ ژھانٛڈن وَنن تہٕ نیٖرن، آرن تہٕ ویٖرِ شہجارن، مرگن تہٕ آبشارن منٛز۔ بہٕ اَنن سُہ ضروٗر واپس۔ بہٕ اَنن سُہ ضروٗر واپس۔ بہٕ اَنن سُہ ضروٗر واپس۔ وَلہٕ ؤسۍ گژھو یہِ، یُس گوٚو سُہ کَتہِ یِیہِ؟ پرٛاران چھَس چانہِ زِیہِ۔ وَلو میٛانہِ پوشے مدنو۔ وُڈوٕنیو جاناوارو، پکوٕنیو آرو، یہِ چھُوا نہٕ میون یوٗسف تۄہہِ مےٚ نِش کھٔٹِتھ تھاوان؟ مےٚ چھِ خبر، تُہۍ ٲسِو میٲنِس صبرس آزمٲیش کران۔ تۄہہِ چھَنا خبر، مےٚ کتھ کتھ چھُ زندگی منٛز ژھیٚنہِ تورمُت؟ میانہِ مدن وارٕ جان گوٚو۔ کٔرٕم وُنیُک گِنٛدان گژھ ژھپہٕ ژھاے۔ ژےٚ آسی خبر بہٕ پیٚمہٕ تھٔکِتھ تہٕ ژھیٚنِتھ تہٕ پتہٕ ژھارَکھ نہٕ بہٕ۔ مگر جانانہِ، یوٚتام شاہ چھُم چلان، بہٕ گارَکھ پرٛٮ۪تھ جایہِ۔ ژٕ کَنہِ کَنہِ میٛانہِ برٛمہٕ دِتھ نکھو، ژےٚ تہِ ہو زِ گٔیی میٛٲنی دٔیی۔ ژکھ ترٛاو ملال، مےٚ چھُ کھو وَندسٕے۔ ژےٚ تہِ ہو زِ گٔیی میٛٲنی دٔیی۔ غم چھُم سُے۔ زانٛہہ چھُکھ نہٕ گوٚدمُت سیٖنہٕ شہلاوان۔ ژےٚ تہِ ہو زِ گٔیی میٛٲنی گچھ کُچنٕے کرے وتھرُن، چرخہٕ ڈبی زوٗن گالے۔ گچھ کُچنٕے کرے وتھرُن، چرخہٕ ڈبی زوٗن گالے۔ گچھ ناویو یِتھ کالو، وۄتھ لالو نِندرے۔ ہے، ژٕ وَتھ تاوَن، یہِ ہا چھِ زوٗن، حبہٕ خوتوٗن ہا، سانہِ کٔشیٖرِ ہٕنٛز رازرٕے۔ ہے، زوٗن گٔے، وۄتھ، پَکھ، پَکھ، گرٕ گژھو۔ کۄس رازرٕے؟ کُس گرٕ؟ وۄتھ گرٕ۔ اَسہِ چھُنہٕ أچھن پَچہِ پھِر گوٚمُت۔ اَسہِ پرزٕنٲوکھ ژٕ۔ ژٕ چھکھ سٲنۍ محسن۔ ژٕ چھکھ سۄ حبہ خاتوٗن، ییٚمۍ سانٮ۪ن وُٹھن پٮ۪ٹھ شیٖلۍ تہٕ رسہٕ نغمہٕ ہٲوۍ۔ بایہِ گٮ۪وُن نغمہٕ، نغمہٕ گٔیہِ خاموش، سازن ژھیٚنۍ تار۔ باکھ، فقط باکھ، نالہٕ تہٕ فریاد، بس، نالہٕ تہٕ فریاد۔ یتھ وٲرانس منٛز کیٛاہ کرکھ؟ وۄتھ گرٕ، أسۍ وۄتھراوو چشمہٕ۔ تلہ بایہِ، مہٕ ترٛٲوِو، گٔژھِو، بہٕ کرٕ ہا کتھٕ پٲشہِ۔ کُلٮ۪ن سۭتۍ کِنہٕ ژلوٕنِس آبس سۭتۍ؟ آ، یِمنٕے سۭتۍ۔ وٕچھان چھُکھ نا، ہُہ آرٕ چھُ اورٕ ودان تہٕ بہٕ یورٕ دٲدۍ باوان۔ بالس زوٗن، لٔجِس ژھلہٕ۔ ژےٚ کتہِ بلہٕ قۭمتھ چھے؟ برٛونٛدہ چھس تہٕ پتو ڈلہٕ۔ لالو کلہٕ حالہ وۄنۍ۔